السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو یتھ ویڈیوس منز چھِ اسہِ أکِس زبردست شوکِنگ انسڈنٹس متعلق کتھ کرن وٲلۍ یُس زن آز سپدیو ڈسٹرک اننت ناگس منز أکِس سٕندِس بٲیِس سۭتۍ ییٚمِس زن ناو اوس اظہر بھایی یعنی پران اوس یہِ صرف 12th کلاسس واریاہ لۄکُٹ اوس تو أمِس سۭتۍ کیاہ چھُ گوٚمُت أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کیاہ اوس پتہ سٲنِس لڑکس سۭتۍ کیاہ چھُ گژھن وول یتھ ویڈیوس منز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ ویڈیو سٹاٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو مےٚ چھُ ناو راسِک تُہۍ چھِو میانہِ چنلہِ پٮ۪ٹھ یۄس زن ناو چھُ کٲشُر بوے چوٗنٛکہِ تۄہہِ آسہِ پاے اوترٕ پٮ۪ٹھ گٔے تۄہہِ اِنسِڈنٹ سپدے سٲنِس کشمیٖرس منٛز یعنی سیٖرت جرنی پتہٕ بیٚیہِ کہِ کورِ پتہٕ بیٚیہِ کہِ لڑکن کُس قدم تُل چوٗنٛکہِ تۄہہِ آسیو پاے یعنی آز آیہِ ڈِسٹرک اننت ناگ پٮ۪ٹھ اکھ نِوٕز اظہر بھایی یُس زن پران اوس 12th کلاسس یعنی بہٕ چھُس پران 12th کلاسس میانہِ ایج ہُنٛد آسہِ ہے یہِ تقریٖبن مگر أمۍ کیاہ چھُ کوٚرمُت آز یہِ چھُنہٕ پتہ کینٛہہ أمۍ کوٚرا پانے کیاہ چھُ أمِس سۭتۍ گوٚمُت تہٕ یہِ چھُ آمُت پنٕنِس گرس منٛز لبنہٕ پھٲنٛسۍ دِتھ ٲخِر یہِ چھُنہٕ پوٗرٕ پاے کینٛہہ اظہر بھایس سۭتۍ کُس واقعہ چھُ سپدیومُت فِلحال چھِ اتھ پٮ۪ٹھ اِنویسٹِگیشن چلان یوٚتانۍ اصل پٲٹھۍ اتھ پٮ۪ٹھ اِنویسٹِگیشن گژھِ بہٕ کٔرۍ تو خۄدا صٲبس کُن یِہے دُعا اظہر بھایس کٔرِنۍ خۄدا صٲب جنت الفردوس عطا چوٗنٛکہِ تُہۍ ٲسِو وٕچھان آز کل چھِ واریاہ اِنسِڈنٹ سٲنِس کشمیٖرس منٛز یعنی ڈے باے ڈے اِنکریٖز گژھان یعنی اتھ چھِ واریاہ ریٖزن ڈِپریشن سٹریس یا چھِ آسان پنٕنہِ زندگی نِش کانٛہہ تنٛگ آمُت پتہٕ گژھِ نہٕ توتہِ یُتھ قدم تُلُن کینٛہہ ویٖڈیو بناونُک مقصد چھُ یِہوے میانہِ طرفہٕ چھُو تۄہہِ یِہوے میسیج اگر تۄہہِ باسیو زندگی منٛز ڈِپریشن یا سٹریس تۄہہِ باسیو ذرا چھُس نہٕ بہٕ کِہیٖنۍ مگر توتہِ گژھِ نہٕ یُتھ قدم تُلُن اسہِ ہٮ۪کو نہٕ یِتھٕے پٲٹھۍ کِہیٖنۍ ؤنِتھ اظہر بھایس سۭتۍ کیاہ گوٚو مگر زندگی منٛز گژھِ نہٕ زٕہٕنۍ یُتھ قدم تُلُن کیازِ کہِ کٲنٛسہِ چھِ آسان پنٕنٮ۪ن گرِکٮ۪ن ہُنٛد سہار پتہٕ چھِ سُہ یُتھ قدم تُلان پتہٕ چھِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پیٚوان عُمرٕے پچھتاوُن مِثال کے طور پر اگر کانٛہہ لڑکہٕ یا کوٗر تُلہِ یہِ قدم تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھِ آسان تٔمِس پٮ۪ٹھ آش یعنی اسہِ بٕڑو پتہٕ یی اسہِ سہار یہِ کرِ اسہِ ہیلٕپ بٔڑِتھ یعنی اسہِ زینو نہٕ بٔڑِتھ کینٛہہ یِہٕے زیٖنِتھ یہِ کھیناے چیناے اسہِ پتہٕ اگر یِہوے لڑکہٕ یا کوٗر یہِ قدم تُلہِ تیٚلہِ کیاہ روزٕ بہٕ قایِد پتہٕ چھِ تٔمۍ سٕنٛدِس مٲلِس ماجہِ عُمرٕے پیٚوان پچھتاوُن بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے تُہۍ ؤنۍ زیو کومیٚنٹ سیکشنس منٛز ضروٗر بیٚیہِ چھُ خۄدا صٲبس کُن یِہے دُعا یُس اظہر بھایی چھُ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کٔرِنۍ خۄدا صٲب صبر عطا کیازِ کہِ یہِ دُکھ زنان وٕنکیٚنس تمے بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے تُہۍ ہیٚکِو کومیٚنٹ سیکشنس منٛز ضروٗر ؤنِتھ وۄنۍ دِیو مےٚ اِجازت خۄدا حافِظ.